ناظرین محترم السلام علیکم امید چھ کہ تہ سری اسو ٹھیک ازیک یہ شمار ہے چھس بہ سعید اعجاز تہندس خدمت مز حاضر ناظرین محترم سن اکثر یہ کوشش روزان کہ اگر سنس علاقس من یا وادی ہند مختلف علاقن ست ست اگر سنس ترالس من تہ کان نو چیز ای اس کوشش کرن اگر سو عوامس خاطر مفید آس عوامس خاطر فائدہ مند آس تو سن ہمیشہ کوشش روزان اس واتن پن لکن تین تاکہ سن لکن وات امیک زیادہ کھت زیادہ فائدہ تہ چھو پتہ کہ اگر اس ونکن کی دور کت کرو تو پریت اکس گرس من چھ سو کان تہ گرا آس نک شخص آس نس دوہ استعمال کران مختلف چلو کی کال پہ کیسن معمولی وقت خطر پی کھین غرض کہ دوہ استعمال اکہ نت بی رنگ انسان کران مگر یل ونکن وچن یا درجر کس دورس مزہ لکھ تم تم زن یہ درجر انت پانس خطر معمولی دوا پھول تہ انان کی کل داد دوا پھول تین میاد دوا پھول تبان نہ درجر ونکن کم کھت کم یل میاد دوا پھول کت کرو ہت ہور ہور پتہ اگر اس کل داد کرو ترہ روپیے ہور ہور دوا پتہ مگر ونکن سہولیت مختلف لکھ زن کوشش کران کہ عوامس گوس فائدہ واتن عوامس گوس کن نت کن رنگ کم نرخس پہ دوا ملن تو تم تین پن صحت ٹھیک ترالس مز تراگ چڑھائے بٹ ناگس بروٹ کن کی قدم بالکل تراگ چڑھائے پہ دوا انڈیا اک شاخ کھلیومت میانہ خیال مطابق اس زن ترال کن لکن خاطر اہم موقع تو یہ اک قدم آمت تلن تاکہ ترال کن لکن تہ وات فائدہ ونکن یہ دوا انڈیا اس زن تراگ چڑھائے پہ ترالس مز تراگ چڑھائی اک جائے بٹ ناگس بروٹ کم بالکل منز باغ تراگ چڑھائے پہ یہ دکان وائکا تو اس سوچ اس وچو کیا حتاکہ یت من یل زن تمام قسمن ہند دوا ڈائپر باقی چیز کاسمیٹکس سست ریٹن پہ کیازکہ اس سارے چیزن ہند ریٹ پتہ کی اس سمک دوا انڈیا اس زن یت شاخس پہ نظر گزر باقی چیز معاملات چلان سجاد احمد بٹ صاحب اس سوچ مناسب اس پرژھو یمن کہ کیا یہ دوا انڈیا کت کن مل لکن دوا کیا ریٹ کوتا فائدہ سجاد صاحب تہن خیر مقدم السلام علیکم وعلیکم السلام تھی ورنو اس زن دوا انڈیا شاخ کیا یہ پور ورنو سان لکن اصل مقصد کیا حاضرین السلام علیکم اس دوا انڈیا ایکچولی گجرات پہ اک پریویٹ کمپنی اخ اس زن اہس سست ریٹن پہ دوا دن تاز یہ کیا سست ریٹ باقیو کھوت ات من کی ات من مختلف چارجز آسان یل مارکیٹنگ کران ات من مختلف چارجز آسان تم زن اہس نہ ڈسٹربیوٹر کم مزہ نہ سٹاک کم مزہ نہ سپر سٹاک کم مزہ نہ سی اینڈ ایف مزہ نہ ریپرزنٹیٹو مزہ ات کا نہ مینیجر مزہ تم ساری خرچہ تمک بینفٹ ملان اہس پیشنٹس دن ڈائریکٹ پیشنٹس کمپنی پہ ڈائریکٹ واتان مال یور دوا انڈیا کس دکانس پہ کن تہ جائے سٹورس پہ تو ڈائریکٹ سہ فائدہ واتان پیشنٹس تو بیس ونو امچ کت کہ یت دوا انڈیا من پریت کھانا چیز پریت کھانا دوا اویلیبل تس من خاص کر شوگر دوا آس بلڈ پریشر دوا آس میاد دوا آس دہی ہند دوا آس جل آس ٹوب آس ٹوتھ پیسٹ آس برش آسن ڈائپرس آسن یا فوڈ پروڈکٹس آسن پروٹین پروڈکٹس آسن نیوٹراسٹیکلز آسن سینٹری آئٹمز آسن پریت کھانا آئٹم دوا انڈیا پہ سست دامن پہ اویلیبل تس من دم مثال اخ بہ وت تھوت بہ کر تھی تھوڑا بہت ات من ون بہ چیز اگر یہ دوا ربیپرازال ڈومپریڈان یہ بازرس من اویلیبل باقی دوا دکان پہ اویلیبل تقریباً ستر ٹو ہاتھ روپیے تو سنس دوا دکانس پہ اویلیبل خالی پانچ تہ روپیے یت من پینٹاپرازال 40 ایم جی تو ڈومپریڈان 30 ایم جی تو اتھے پاس بیاکھ اس پینٹاپرازال ڈومپریڈان یس من 40 تو 30 ایم جی یہ ربیپرازال ڈومپریڈان یہ صرف 50 روپیے اویلیبل باقی دکاندارن نش باقی دوا میڈیکل شاپن پہ تقریباً 60 ٹو 90 روپیے اویلیبل اتھے پاس دمو شوگر دوا فار ایگزامپل اس شوگر دوا یہ دمو ویڈا گلپٹن تو میٹفارمن اس دوا اخ یہ بازرس من ملان اک ہتھ تو وہ اک ہتھ ترہ روپیے یہ کمبنیشن تو یہ زن صرف ملان ژتجی رۄپیہِ ہِنٛدۍ کمبنیشن یِتھٕے پٲٹھۍ پکو أسۍ بیاکھ دوا چھُ اَسہِ ییٚتھس حظ بلڈ پریشر دوا بلڈ پریشر دواہس منٛز چھِ اَسہِ واریاہ قٕسمٕکۍ دوا یتھ منٛز أسۍ مثال أسۍ تُلو ٹیلمساٹِن تہٕ ایملوڈِپِن چھُ یہِ ہسا چھُ بازرس منٛز تقریباً 60-70 رۄپیہِ ایویلیبل ییٚتہِ زن سٲنِس دُکانس پٮ۪ٹھ چھِ أسۍ صرف 20 رۄپیَن ایویلیبل یِتھٕے پٲٹھۍ چھِ وننہٕ چھِ میون وننُک مقصد چھُ کہِ میانہِ وننُک مقصد چھُ ییٚتہِ چھِ پرٛٮ۪تھ کانٛہہ دوا پرٛٮ۪تھ کانٛہہ چیٖز چاہے سُہ دوا آسہِ چاہے سُہ کاسمیٹِک آیٹم آسہِ چاہے سُہ سینٹری آیٹم آسہِ چاہے سُہ نیوٗٹراسٹِکل آسہِ چاہے سُہ پروٹیٖن آیٹم آسہِ چاہے سُہ چاے آسہِ یَتھ منٛز ییٚتہِ چھِ چاے تہِ ایویلیبل ییٚتہِ چھُ کافی چیٖز تہِ ایویلیبل ییٚتہِ چھِ یہِ برٛش تہِ ایویلیبل ٹُتھ برٛش تہِ ایویلیبل ٹُتھ پیسٹ چھِ ایویلیبل ییٚتہِ چھِ شمپوٗ چھِ ایویلیبل ییٚتہِ کنڈِشنر چھِ ایویلیبل ییٚتہِ چھِ پرٛٮ۪تھ کانٛہہ چوٗنٛکہِ ییٚتہِ چھُ
شُگر دوا پٮ۪ٹھٕ کَلہٕ دٲدۍ دوا آسان پرٛٮ۪تھ کانٛہہ چیٖز ایویلیبٕل تہٕ واریاہ سَستہٕ ریٹَن پٮ۪ٹھ. أسۍ چھِ بہٕ چھُس کَران لُکَن اِستِدا تِمَن کَران رِکوٮ۪سٹ کہِ تُہۍ یِیِو اَکہِ ساتہٕ تُہۍ وٕچھِو ییٚتہِ کۭژاہ فرق چھِ, دامَن کۭژاہ فرق چھِ, ریٹَن کۭژاہ فرق چھِ, تہٕ تِم آزمٲیِن دوا. بیٚیہِ چھُ أسۍ بہٕ چھُس دوا کَران کہِ یِمَن دَوہَن منٛز چھُنہٕ ایف کے سی یا کالٹی منٛز چھُنہٕ 0% تہِ فرق کِہیٖنۍ. باقٕے دوا مارکیٹَس منٛز ایویلیبٕل چھُ تیوٗت چھُ برابر ییٚتہِ تہِ سۄے کالٹی چھِ ایویلیبٕل, سۄے ایف کے سی چھِ ایویلیبٕل, سُے پیکِنٛگ چھِ ایویلیبٕل, پرٛٮ۪تھ کُنہِ رنٛگ چھِ یہِ معیٲری تہٕ اَصٕل سَستہٕ دَوا. سِراج صٲب, اگر أسۍ اَکھ کَتھ کَرو کہِ اَکثر چھِ أسۍ وٕچھان یِم سَستہٕ دَوا چھِ کینٛہہ, أسۍ وَنو نہٕ یہِ کینٛہہ, مطلب دھوکہٕ چھُ یِوان لُکَن دِنہٕ, ہے نہ حظ یَتھ نہ حظ چھُنہٕ اَثر کینٛہہ, یہِ حظ چھُ ہُہ یَتھ چھُ یہِ, تہٕ تُہۍ کِتھ کٔنۍ ہیٚکِو پَنُن اَکھ کَسٹمَر کِتھ کٔنۍ ہیٚکِو تُہۍ کٔرِتھ؟ یِم سٲنۍ کَسٹمَر چھِ یِم اٮ۪کٕسٹرٛا تہِ یِن یِم یور, یِم آزمٲیِن دَوا, أسۍ کَرون وَنان تِمَن گۄڈنٮ۪تھ تُہۍ کھیٚیِو شُگر دَوا یا بٕلَڈ پرٛٮ۪شَر دَوا, تِکیٛازِ تَتھ منٛز ہیٚکن تِم آزمٲیِتھ کینٛہہ. تِم کھیٚن گۄڈنٮ۪تھ سٹاٹ کٔرِتھ تِم میٛادٕ دَوا پٮ۪ٹھ, تِم کَرن سٹاٹ پیرسٹمال دَوا پٮ۪ٹھ, سٹاٹ کَرن تِم لۄکٹہِ لۄکٹہِ دَوا سۭتۍ یِم نہٕ مُضِر صحت چھِ کینٛہہ. تِکیٛازِ اَکھ لیمین ہیٚکہِ نہٕ سَمجِتھ کینٛہہ سٲنۍ لینٛگویج. اگر أسۍ وَنو تِمَن کہِ یہِ ہَسا چھِ مینِفیکچَر چھُ اَکوے تہٕ مارکیٹِنٛگ چھِ ڈِفرَنٛٹ. مینِفیکچَر فار ایٚگزامپٕل گرٛٹ چھُ اَکوے, أکسٕے جایہِ بَنان پرٛٮ۪تھ کانٛہہ چیٖز, مگر پَتہٕ چھُ مارکیٹ کُس کِتھ پٲٹھۍ کَرِ. تہٕ یہِ چھُ تَمے طریٖقہٕ, مارکیٹ چھُ کَران ڈِفرَنٛٹ ایجَنسیٖز, أڑۍ چھِ کَران تھرٛوٗ رِپرٛزَنٹیٹِو, أڑۍ چھِ کَران ڈایریکٹ. یہِ چھِ ڈایریکٹ واتان کَمپٔنی ییٚتہِ حظ بَنان چھِ تَتہِ پٮ۪ٹھ چھِ واتان ڈایریکٹ میٲنِس دُکانَس پٮ۪ٹھ یا دَوا اِنڈیا کِس دُکانَس پٮ۪ٹھ, تہٕ أسۍ چھِ دِوان سیوٚدُے کَسٹمَرَس. تہٕ بیٛاکھ لاین چھِ آسان, دَوا بَنہِ تٔتھی, تِہُنٛد دَوا تہِ بَنہِ تٔتھی, مگر تَتھ چھِ مُختلِف ایجَنسیٖز آسان یِم تَتھ کٲم چھِ کَران, تِم چھِ خرچات چھِ آسان, تِمَن چھِ ضروٗری سُہ کَرُن, تِکیٛازِ تَتھ چھِ مارکیٹِنٛگ ضروٗری کَرٕنۍ, تہٕ تَمہِ موٗجوٗب چھُ سُہ تھوڑا تَتھ تَمیُک سُہ قۭمَتھ چھُ بَڑان سٲنِس. نظرِ محترم, یِم ٲسۍ سجاد صٲب یِم زَن دَوا اِنڈیا تراک چڑٲے ترٛال چھِ چَلاوان, تہٕ یِہُنٛد وَنُن چھُ یِم زَن سٲنۍ دَوا چھِ یِم تہِ قٕسٕم, یِم چھِ درجَن واد چھِ, بٔلکہِ ہَتہٕ بٔدۍ قٕسٕم دَوا چھِ ییٚتہِ لِکوِڈ فارمَس منٛز تہِ چھِ, باقٕے ٹیبلِٹ فارمَس منٛز تہِ, باقٕے تہِ. یِہُنٛد وَنُن چھُ دَراصل, یِم ٲسۍ سَمجاوان اَسہِ یہِ کیٛازِ چھُ سَستہٕ, یہِ چھُ ییٚتٮ۪ن یہِ بَنان چھُ اَتھ چھُنہٕ منٛزباگ. وٕنۍکٮ۪ن اگر أسۍ وٕچھو کُنہِ تہِ پرٛوڈَکٹَس چھِ اٮ۪ڈوَٹایزَس پٮ۪ٹھ پونٛسہٕ گژھان, ایم آر ایس پٮ۪ٹھ پونٛسہٕ گژھان, ڈِسٹِرٛبیوٗٹرَس چھِ الگ پٔرسَنٹیج, بٔڑِس ڈِسٹِرٛبیوٗٹرَس سٹاکِسٹَس چھِ الگ پٔرسَنٹیج, اَتھ منٛز چھِ واریاہ درجَن واد مقام یِوان یِمن منٛز یہِ پٔرسنٹیج چھِ گژھان. مگر یُس زَن یہِ چھُ دَوا اِنڈیا, اَتھ چھُ کَمپٔنی تہٕ ڈایریکٹ ییٚمِس دُکاندارَس تانۍ رٲبطہٕ, ییٚمہِ کہِ وجہ سۭتۍ عام اِنسانَس چھُ فٲیدٕ یِوان. تجرُبہٕ کٔرِو, اَکہِ لَٹہِ یِیِو, یِہُنٛد یقیٖن چھُ, یِہُنٛد بروسہٕ چھُ, ییٚلہِ تُہۍ اَکہِ لَٹہِ یِیِو تہٕ تُہۍ یِیِو بار بار, تہٕ پَنُن پونٛسہٕ تہِ بَچٲیِو تہٕ پَنُن صحت تہِ تھٲیِو تُہۍ سَلامَت. یِم ٲسۍ اَسہِ سۭتۍ, بیٚیہِ اَکہِ لَٹہِ پاوو یاد, دَوا اِنڈیا تراک چڑاے ترٛال, ییٚمہِ ہِنٛدۍ ٲسۍ یِم سجاد صٲب, تہٕ اَسہِ سوٗنٛچ مُنٲسِب یِمن سۭتۍ کَرو کَتھ, یِمو دِژ تفصیٖل. اُمید کَرو کہِ بیٚیہِ کانٛہہ پروگرام ہیٚتھ یِمو تۄہہِ نِش أتھۍ ہیٚلتھَس رِلیٹِڈ. بیٚیہِ اَکہِ لَٹہِ مےٚ دِیِو میٲنِس کیمرامین جُنید کشمیٖری سان اِجازت. خُدا حافِظ.